السلام علیکُم گایز، ویلکم ٹُو بالاجی کشمیری پِجنز. گایز، یُس تُہۍ روڈ چھُو وٕچھان، اَپٲرۍ چھِ یِوان سرینگرٕ پٮ۪ٹھ بیمنا کھُمانی چوکلوم روڈ، یہِ گوٚو تِلہٕ پمپ، یَپٲرۍ چھِ واتان بڈگوم سیوٚدُے، تہٕ بٕتھِ کَنۍ چھِ یَتھ اَڈوَتی پٮ۪وان کھُمانی چوک. یُس تُہۍ ییٚمہِ سایڈٕ یہِ وٕچھان چھُو یہِ کوتر باز، آز سَمکھو أسۍ أمسٕے. یِم تۄہہِ یِم کوتر وٕچھِو، یِم چھِ ییٚمِس سجاد صٲبٕنۍ. اَسلامُ علیکُم سجاد صٲب. ؤنِو حظ جِناب، بیٚیہِ چھُ گوٚبُر ٹھیٖک پٲٹھۍ اَصٕل پٲٹھۍ؟ اَہن حظ ٹھیٖک اَصٕل پٲٹھۍ. یِم تۄہہِ یِم کوتر چھِ، یِمن کیاہ ریٹھا چھِ سجاد صٲب؟ یِمن چھِ مُختٔلِف ریٹ، سَستہٕ تہِ بَلاے تہِ چھَنہٕ کیٚنٛہہ. اچھا، فون نمبر چھُو تۄہہِ کیٚنٛہہ پَنُن؟ آ، سورُے کیٚنٛہہ چھُ. اوکے، نمبر کیاہ چھُ؟ نمبر چھُ 88030573773. یہِ چھُ سجاد صٲبُن نمبر. ییٚمِس تہِ بٲیِس کوتر نِنۍ آسان، سُہ کَرِ أمِس فون. ریٹ چھِ جینوٕنۍ. ییٚمِس بٲیِس تہِ نِنۍ آسان، یہِ چھُ آسان 24 گٲنٛٹہٕ ییٚتی، تہٕ یُس ییٚمِس تہِ نِنۍ آسان سُہ ہیٚکہِ نِتھ ٲش کٔرِتھ. أمِس کٔرزیو فون، نمبر تہِ ووٚنوٕ أمۍ. گایز، یِہوے چھُ یہِ سجاد صٲب یُس مےٚ تۄہہِ آز سَمکھو ویٖڈیوَس منٛز. گایز، کوتر چھِ واریاہ سَستہٕ أمِس نِش وٕنکیٚن بَنان. ییٚمِس بٲیِس تہِ نِنۍ آسان، أمۍ دِتوٕ تۄہہِ نمبر. أمِس چھُ ناو سجاد. بَسان چھِ یہِ بیمنا کھُمَن چوکَس منٛز باغ تِلہٕ پَمپَس نِش، ییٚکیٛاہ ییٚتی سایڈَس کُن تہِ ہووُ تۄہہِ مےٚ روڈ تہِ کَتٮ۪تھ چھِ أمِس یہِ مطلب کوترَن ہِنٛز جٲے. ییٚمِس بٲیِس تہِ نِنۍ آسان، سُہ ہیٚکہِ أمِس فون کٔرِتھ. بہٕ دِیِو بیٚیہِ کُنہِ ویٖڈیوَس تام اِجازت. اللہ حافِظ.